من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ چونکہ آز چھُ ڈیٹ 8/7/2020، سبجیکٹ چھُ کشمیری، کلاس کیٛاہ سا چھُ گوٚبرو سیونتھ۔ ٹاپک چھُ نر تہٕ مادٕ، یعنی نر گوٚو، اردو پٲٹھۍ ونان چھِ نر گوٚو مذکر، مادٕ گٔے مونث۔ تہٕ کٲشِر پٲٹھۍ ونان چھِ اتھ نر تہٕ مادٕ۔ آز کرو أسۍ یِہوٚے، چوٗنٛکہِ تُہۍ تھٲیزیو پوٗرٕ خیال تہٕ بیٚیہِ گژھِ یہِ کاپی پٮ۪ٹھ صاف شفاف لیکھُن، پتہٕ گژھِ کرُن یاد۔ فرسٹ آف آل چھُ گۄڈٕنیتھٕے مول مٲج، یعنی مول چھُ تۄہہِ پتہٕے نر، مٲج مادٕ، مام مامٕنۍ، نیٚچوٗ کوٗر۔ سمجھ چھُوا یِوان؟ صاف صاف لیکھزیو۔ دانٛد گاو، أنٛز أنٛزی، ہوٗن ہوٗنۍ، گُجر گُجُر گُجرٲنۍ، اوس ٲس، حٲج حٲج باے، بوے بیٚنہِ۔ تۄہہِ یِوان چھُوا سمجھ؟ صاف شفاف گژھِ لیکھُن۔ شاباش۔ ماسوٗ ماس ماسوٗ، کوکُر کۄکٕر، لۄکُٹ لۄکٕٹۍ، مہراز مہرِنۍ، گگُر گگرِ، پۄپھوٗ پۄپھ، ہیوٚر ہش۔ سمجھ چھوا یِوان؟ شاباش۔ ژھاوَل ژھاوُل ژھاوٕج، کانٹُر ژٕر، کرٛال کرٛٲج، پوٚژھ پٔژھۍ واے۔ شاباش۔ صاف خیال تھٲیِو یوکُن۔ برٛور برٛٲرۍ، چھُ چھِ، زامتُر نۄش، مرد زنانہٕ، ہیوٚر سال۔ وارٕ تھٲیِو خیال۔ کیونکہ یہِ چھُ ہیوٚر تہٕ ہش، یہِ چھُ ہیوٚر تہٕ سال۔ کٹھ گٔب، ووٚژھ وژھٕر، پۄہل پٔہج، چور چٲرۍ۔ غلط۔ چور چٲرۍ، چٲرۍ۔ چ ٲ ر چھِ، وارٕ بوٗزِو، چٲرۍ۔ سِکھ سِکیٲنۍ، واتُل واتٕچ۔ صاف صاف تھٲیزیو لیکھِتھ پننِس نوٹ بُکس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِو کامیاب، بیٚیہِ گژھِ کرُن یاد۔ انشاءاللہ ایگزامس منٛز آسہِ، تتہِ یِیو نہٕ تۄہہِ تمہِ وقتہٕ پتہٕ مُشکلات کِہیٖنۍ۔ خدا کٔرِو۔